تمس صاحبس تہ کور معاف پروردگارن یم صاحبن جہالت کی وجہ نہ صرف اکھ زہ ہتھ قتل اس کر میں کتے اس کر میں ہتھ قتل پتل اکس گور عالمس نش آو گور عالمس دپن فہل لی من توبہ فہل لی من توبہ میانہ خاطر توبہ ام دس نم نمت قتل کرت اخ بی چھ ٹھاڑن توبہ چانہ خاطر چھن توبہ پت گو اکس عالمس نش عالمن دس توبہ کری پروردگار قبول مگر میون چھ مشور یم بسی من چھ نیرن یت چھن خیر کی یت چھ ژے غلط صحبت ژے صالح بستی مز گژھن تتی کر ژ عبادت تو توبہ در دربار حضرت اللہ مگر وتے گو امس موت واقع روایتن اندر آمت یتھے یہ مرن ہتن یہ سین ست پکن ککن تت بستی کن یقن امس عالمن اشارہ کور اڑن روایتن اندر یتھے ہن پک یہ بروٹ یتھے یہ گزرو تتھے آئے رحمتک تو بے عذابک فرشتہ تمن گو پانوان مجادلہ تمن گو پانوان بچو تمہیس ہم ونان عذابک فرشتہ ون ووت نہ یہ بستی اندر ون امس عذاب رحمتک فرشتہ چھ ونان نہ نہ امس اس نیت توبچ لہذا امس کور توبہ قبول پروردگارن پت زمین ون مین اڑن روایتن اندر پروردگارن دوب زمین ژھوٹ گس تمہ طرف یم طرف امس گژھن او ژھوٹ گس کیاز امس بندس اسی توبچ نیت امس کور معاف ذات پاک حضرت اللہ حد قتل کرن والس تہ کور پروردگار معاف یہ ماہ رمضان چھ یاد پاون واپس یو تو توبہ کریو رب العالمین سندربار